سارے نماز چھِ فرض۔ فرمووُکھ، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی، مگر بے وقت نماز چھے مذاق تہٕ خندو، بے وقت نماز چھے شرمندگی۔ 7 وُہرٕے واتی کرٛنہِ گامہِ کہِ میانہِ مسلمان بایا اولاد، کوٗر آسہِ نیٚچو آسہِ، فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ أنۍزٮ۪ن پانس سۭتۍ۔ کٔژ وُہُر؟ 7 وُہُر أنۍزٮ۪ن پانس سۭتۍ۔ مسلمان بایا لٲگِن پٔتۍ کِنۍ شور، مسلمان بایا دوٗرِن مسجد اندر اورٕ یور، مہ کرُس روب، کینٛہہ دیُتُے نہٕ اجازت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمۍ پوٚر الف لام میٖم، الفس گٔیَس 10 نیکی، لامس گٔیَس 10 نیکی تہٕ میٖمس گٔیَس 10 نیکی۔ ییٚلہِ ژٕ الف لام میٖم پرکھ، چٲنِس نامہ اعمالس، میٲنِس نامہ اعمالس لیکھ 30 نیکی پروردگار۔ کٔژ نیکی؟ اگر رکوعس منٛز پرو، تتھس لیکھیا 30 نیکی؟ لیکھیا حض؟ کیٛاہ آو سمجھ؟ میانیو ہمسایو، کیٛاہ آو سمجھ؟ قرآن تہِ تٔتھۍ جایہِ پرُن، تٔتھۍ مقامس پٮ۪ٹھ پرُن، تٔتھۍ ہیئتس منٛز پرُن، ییٚتھس ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ۔ اگر تِمو پوٚرمُت آسہِ مرگُزارس منٛز قرآن، مےٚ کیٛاہ حرجہِ، بہٕ پرٕ مرگُزارس اندر قرآن۔ اگر تِمو پوٚرمُت آسہِ میتس ژوٗرمہِ دۄہہِ قرآن، مےٚ کیٛاہ حرجہِ، بہٕ پرٕ ژوٗرمہِ دۄہہِ قرآن۔ اگر تِمو پوٚرمُت آسہِ میتس 40مہِ دۄہہِ قرآن، بہٕ پرس قرآن۔ اگر تِمو کوٚرمُت آسہِ میتس ژوٗرمہِ دۄہہِ سال، بہٕ مارٕ اوٗنٹ، بہٕ مارٕ گاو، بہٕ مارٕ امہِ کھۄتہٕ تھوٚد جانور۔ مگر تِمو فرمو، ییٚمہِ ساتہٕ تُہۍ میت نِیُن دفن کرنہِ کرٛنہِ گامہِ کیو مسلمانو، لرِ بل کیو مسلمانو، ویٖرِ کیو مسلمانو، تھجوارِ کیو مسلمانو، کنیلن کیو مسلمانو، فرمووُکھ، ییٚلہِ تُہۍ یہِ دفن کرنہِ نِیُن قبرِ پٮ۪ٹھ بیٖزیو، قبرِ پٮ۪ٹھ کیٛاہ منٛگِو؟ نہ چھُ پرُن الہاکم التکاثر، نہ چھُ پرُن ویل لکل ہمزۃ لمزہ، نہ چھُ پرُن والعصر ان الانسان لفی خسر، نہ چھُ پرُن الم تر کیف فعل ربک باصحاب الفیل۔ فرمووُکھ، تُہۍ ٹھٔہرزیو قبرِ پٮ۪ٹھ، انفرادی طور کٔرزیو رب العالمینس ثبات قدمی ہُنٛد دعا۔ دٔپزٮ۪س، چانہِ حُکمہٕ یِنہٕ وٕنۍ میٲنِس مٲلِس، میٲنِس ماجہِ، میٲنِس امامس، میٲنِس مقتدیس، میٲنِس افسرس، میٲنِس بٲیِس، میٲنِس تاجرس یِن چانہِ حُکمہٕ زٕ ملک وٕنۍ سوال و جواب کرنہٕ خٲطرٕ، یِمن ناو تہِ ووٚن حدیثن نکیر و منکر۔ کیٛاہ ووٚننکھ؟ نکیر۔ دوٚپُن، انفرادی طور منٛگزِ پننِس رۄبس، اللہم ثبت اقدامہ، اللہم ثبت اقدامہا۔ پروردگارا، یہِ تھٲیزٮ۪ن ثابت قدم، یُتھُے أمِس وٕنۍ کرن کھڑا، مےٚ چھُ کوٚرمُت رویہِ قبول یہِ دفن، مےٚ چھُ کوٚرمُت رویہِ قبول مول دفن، موج دفن، یار دفن، امام دفن۔ عرشہِ والہِ ییٚلہِ اَسہِ کرنی دفن، اَسہِ کٔرزِ یہِ منزل سہل تہٕ آسان۔ عرشہِ والہِ یتھ جماعتس کٔرزِ سکرات الموت تہِ سہل تہٕ آسان، قبرِ ہٕنٛز منزل تہِ سہل تہٕ آسان۔ آمین یا رب العالمین۔ فرمووُکھ، یُتھُے أمِس نکیر منکر یی سوال کرنہٕ خٲطرٕ، ژےٚ چھُتھ کوٚرمُت رویہِ قبول دفن، تِم کرنس کھڑا۔ کم کرنس کھڑا؟ نکیرو۔ ییٚلہِ ژٕ آسکھ درٛامُت مومن، ایمان وول، عملہِ وول، فرمووُکھ، یُس عملہِ وول چھُ نیران، أمِس ییٚلہِ نکیر و منکر چھُ یِوان سوال کرنہٕ خٲطرٕ، أمِس چھُ باسان آفتاب ہیوٚتُن لوسُن، أمِس لگان فکر، دپان، مےٚ چھِ دِگر نماز پرنَے۔ اللہ اکبر۔ کۄس نماز پرنَے؟ یہِ آسہِ تٔمِس فکر، ییٚمۍ ییٚتہِ آسہِ نماز، ییٚمۍ نہٕ ییٚتہِ آسہِ پٔرمٕژ، تٔمِس یہِ قبر گژھِ نہٕ حٲصِل، تٔمِس یہِ منزل گژھِ نہٕ حٲصِل، میانہِ مسلمان بایا۔ ہے، مےٚ کیٛاہ کٔرِو سوال، مےٚ چھو دِگر نماز پرنَے۔ قرآنن چھُ ووٚنمُت، حافظوا علی الصلوات والصلاة الوسطی وقوموا للہ قانتین۔ نمازن کٔرِو حفاظت، مگر کٔرِو مٔنٛزمہِ نمازِ خاص حفاظت۔ مٔنٛزِم نماز گٔے دِگر نماز۔ سارے نماز چھِ فرض۔ فرمووُکھ، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی۔ مگر بے وقت نماز چھے مذاق تہٕ خندو، بے وقت نماز چھے شرمندگی۔ 7 وُہرٕے واتی کنہِ گامہِ کہِ میانہِ مسلمان بایا اولاد، کوٗر آسہِ نیٚچو آسہِ، فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ أنۍزٮ۪ن پانس سۭتۍ۔ کٔژ وُہُر؟ 7 وُہُر أنۍزٮ۪ن پانس۔ مسلمان بایا لٲگِن پٔتۍ کِنۍ شور۔ مسلمان بایا دوٗرِن مسجد اندر اورٕ یور۔ مہ کرُس روب۔ کینٛہہ دیُتُے نہٕ اجازت محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، یہِ وۄنۍ قبرِ اندر مےٚ چھِ دِگر نماز پرنَے۔ ییٚتہِ نسا چھِ نماز پرٕنۍ، ییٚتہِ گوٚژھ سانٮ۪ن سوالن دیُن جواب۔ وَلہٕ سا دِ جواب۔ گٔے أمِس یِم ترٛےٚ سوال کران، ژٕ بِہزِ قبرِ بٔٹھِس پٮ۪ٹھ۔ کۭتِس کالس بیٚہکھ؟ اثر چھُ اثر۔ اثر گوٚو عملِ صحابہ۔ اثر کیٛاہ گوٚو؟ اصوٗل گژھِ تھاوُن یاد، عملِ صحابہس ہیٚکہِ نہٕ مسلمان تنقیٖد کٔرِتھ۔ دوٚیِم باغ کٔمۍ چھِ پٔرمٕژ؟ عثمانِ غنی۔ کٔمۍ حض؟ عثمانِ غنی رضی اللہ تعالیٰ عنہ۔ دوٚیِم بانگ چھِ اَسہِ کینٛہہ بٲے پران، تنقیٖد ہٮ۪کوکھا کٔرِتھ؟ البتہ ہٮ۪کوکھ یہِ ؤنِتھ، کِتھ پٲٹھۍ ٲس پرٕنۍ، تِتھ پٲٹھۍ چھا پران، سُہ چھُ الگ سوال۔ آز کرٕ نہٕ بہٕ تتھ پٮ۪ٹھ بحث، کُنہِ ساتہٕ کرو کتھ انشاءاللہ۔ وۄنۍ دٔپِو تُہۍ، أمۍ لوگ زہرٮ۪ن ننہِ ونُن، تۄہہِ ما کھسہِ شرارتٕے؟ تۄہہِ ما کھسہِ؟ میانیو عزیزو، یہِ چھنہٕ یِتھ پٲٹھۍ یِوان پرنہٕ کینٛہہ۔ سۄ کِتھ پٲٹھۍ چھِ یِوان پرنہٕ؟ سۄ ٲس گۄڈٕنیتھ یِوان بازرس اندر بانگ دِنہٕ۔ کتہِ اوس یِوان دِنہٕ؟ ییٚلہِ علاقہٕ بڑیو، ییٚلہِ علاقہٕ مسلمانن ٲس دوٗرِ پٮ۪ٹھ پٮ۪وان یُن مسجد نبویس منٛز جمعہ پرنہٕ خٲطرٕ، پتہٕ ٲس نہٕ تِمن ٹایمنگ گٔڑ ؤڑ ٲس نہٕ کینٛہہ، الارم اوس نہٕ کینٛہہ، وغیرہ وغیرہ اوس نہٕ کینٛہہ۔ تِم انفارم کرنہٕ خٲطرٕ ٲسۍ بازرس منٛز نیران، مقامِ زورا چھُ تتھ ناو۔ کیٛاہ چھُس ناو؟ تٔتھۍ جایہِ ٲسۍ نیران مسلمانن انفارم کرنہٕ خٲطرٕ، "ہے، وقت آو ووتوٕ قریب جمعہُک، وقت ووتوٕ قریب جمعہُک۔" یہِ بانگ ٲس یِوان پرنہٕ بازرس منٛز، توٚتتھ تامتھ ٲسۍ مسلمان وۄنۍ اہتمام کران، وضو کران، وغیرہ وغیرہ کران۔ پتہٕ ٲسۍ تِم یِوان تہٕ پتہٕ اوس بیٚہوان خطبہٕ ہیٚرِ پٮ۪ٹھ مولوی صٲب تہٕ پتہٕ ٲس یِوان دوٚیِم بانگ۔ پتہٕ اوس دِوان مولوی صٲب خطبہٕ۔ کتھ منٛز؟ عربیس اندر۔ اسہِ آو اجازت دِنہٕ، اگر نہٕ تُہۍ عربی چھِو زانان، تُہۍ ہیٚکِو ٹرانسلیشن کٔرِتھ پننہِ زبٲنۍ اندر۔ یِم 733 ؤری گُزرنہٕ بعد تہِ چھِنہٕ ماننٕے ٹرانسلیشن وول گوٚو خطبہٕ، تِم کرن پننِس پانس پٮ۪ٹھ پانے احتساب۔ 733 ؤری گُزرنہٕ بعد تہِ یِم دپن، یہِ گوٚو واز، یہِ گوٚو نہٕ خطبہٕ۔ تِم کرن پننِس پانس پٮ۪ٹھ پانے احتساب۔ ژٕ بِہزٮ۪س قبرِ بٔٹھِس پٮ۪ٹھ، ژٕ منٛگزٮ۪س، "اللہم ثبت اقدامہ۔" کۭتِس کالس بیٚہیَس؟ اثر چھُ عبداللہ بن عمر ابن العاص، سٲری پٔرِو رضی اللہ تعالیٰ۔ تٔمِس ووت ٲخری وقت، سُہ گوٚو بے ہوش، گرِکیو تُل شور۔ عبداللہ بن عمر ابن العاص، سٲری پٔرِو رضی اللہ تعالیٰ۔ أمِس آو 10 مِنٹہِ بعد، 20 مِنٹہِ بعد بیٚیہِ ہوش، أمۍ وُچھ گرِکیو تُلمُت شور، یِتھ پٲٹھۍ نا سانٮ۪ن گرن منٛز چھُ۔ ییٚلہِ کانٛہہ گُزران چھُ، تتہِ چھُ شور وۄتھان، چھُنا وۄتھان؟ پلو ژٹان، بُتھِس دِوان ٹاس، اتھ چھِ ونان نوحہ خوٲنی۔ کیٛاہ چھِس ونان؟ امہِ نِش کوٚر منع رسول اللہ صلی اللہ علیہ وسلمو۔ فرموو، یۄس خاتوٗن توبہٕ بغٲر یہِ کرنہٕ پتہٕ گُزرِ، یۄس خاتوٗن یِم کرٛٮ۪کنات لاگنہٕ پتہٕ توبہٕ بغٲر گُزرِ، سۄ خاتوٗن تھٲیِن یاد، تٔمِس لاگہِ تارکولُک لباس میدانِ محشرس منٛز پروردگار۔ کیٛاہ لاگٮ۪س؟ تارکولُک لباس۔ أمۍ وُچھ شور تُلان پنٕنۍ گرِ۔ تُہۍ کیٛازِ حظ شور تُلان؟ اَسہِ حظ دوٚپ، ابا جان گُزریو، أسۍ گٔے یتیٖم۔ بہٕ چھُس اُمتی، بہٕ چھُس صحابی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ تھٲیِو میٲنۍ کتھ یاد۔ بہٕ چھُسو پنُن پان بری کران، میانہِ مرنہٕ پتہٕ یہِ کٔرۍزیو وصیت پننِس عیالس، تُہۍ تہِ تہٕ بہٕ تہِ کرٕ۔ میانہِ مرنہٕ پتہٕ نہ گژھِ میٲنِس گرس اندر شور گژھُن، نہ گژھِ بڑِ بڑٕ ودُن گژھُن، نہ گژھِ کرٛٮ۪کہٕ ناد گژھُن، نہ گژھِ مس یُن ژٹنہٕ، نہ گژھن پنٕنۍ پلو یِنۍ ژٹنہٕ، نہ گژھن بارو یِنۍ دِنہٕ، نہ گژھِ ونُن میانہِ خانہٕ والیو، میانیو ڈۄکھیو أسۍ کتھ حوالہٕ ترٲیِتھ، أسۍ ہا پیٚیہِ پتھر۔ یِم کلمات کٔرۍزیو بند، یِم کلمات کٔرۍزیو۔ البتہ تُلزیو مےٚ، مگر شور لٲگزیو نہٕ کینٛہہ۔ بُنیٲدی مسٲیِل چھُس بہٕ بیان کران۔ فرمووُکھ، ییٚلہِ میت تُلِہُن پننِس پھیٚکِس پٮ۪ٹھ، نار تُلزیوس نہٕ سۭتۍ۔ کانٛہہ جماعت چھےٚ نار سۭتۍ تُلان؟ سُہ کیٛاہ گوٚو نار سۭتۍ تُلُن؟ فرمووُکھ، میت ییٚلہِ پکناوان ٲسِہُن، میت پکناوان پکناوان ٲسۍزیو نہٕ شور لاگان کینٛہہ، سُہ گوٚو نار سۭتۍ تُلنس برابر۔ نار سۭتۍ تُلنس شور لٲگزیو نہٕ کینٛہہ۔ تہٕ امہِ پتہٕ کیٛاہ کٔرِو کٲم؟ یُتھُے مےٚ دفن کٔرِو، رُکزیو قبرِ پٮ۪ٹھ تیٖتِس کالس، ییٖتِس کالس اکھ اوٗنٹ یی مارنہٕ، پتہٕ یی تٔمۍ سُنٛد ماز تقسیٖم کرنہٕ۔ منٛگِو کیٛاہ؟ اللهم ثبت أقدامه، اللهم ثبت أقدامه۔ مگر ہاے افسوس، سوے قسمت۔ أسۍ ییٚلہِ گژھو تہِ رٕتۍ پٲٹھۍ، ییٚلہِ میت چھُ گُزران، اَسہِ چھُ اَمے دۄہ پٮ۪وان یاد، یَتھے چھُ درٛمُن ژٹنَے، یَتھے چھُ کُلۍ ژٹنَے، یَتھے چھِ تار دِنَے۔ اما یِمو مٔردیٛادمو کیٛازِ کوٚر نہٕ یہِ؟ اَسہِ کیٛاہ اوس منٛگُن؟ ثٲبت قدمی ہُنٛد دُعا۔ أسۍ کیٛاہ کران؟ اَتہِ تہِ لڑٲے، اَتہِ تہِ جھگڑٕ۔ أکِس مٔردیٛادمِس نہٕ آسان بیٚیِس مٔردیٛادمِس سۭتۍ برابردی۔ سُہ دپان، وۄنۍ کِتھ پٲٹھۍ بدلاون بہٕ اوقاف؟ یُتھ نہٕ تۄہہِ آسِوٕ بدلاوُن، مےٚ کھٲلِو بارِ، دٔپِو ظٲہرن ییٚمِس چھُکھ ووٚنمُت، مےٚ چھُنہٕ تہِ مسلہٕ، بہٕ چھُس یِوان عموٗمی۔ کیٛاہ؟ أسۍ کِتھ پٲٹھۍ بدلاوون اوقاف؟ ہے، یِمو ہیٚچھ نہٕ تار، یا یِمو ہیٚچھ نہٕ مرگُزارس صفٲیی کرٕنۍ۔ ہتا اَمہِ برونٛہہ تُلزِ ہا مسلہٕ، وٕنکیٚس ہے میت۔ ہے، وٕنکیٚس ہا چھُ أمۍ سٕنٛدِ خٲطرٕ ثبات قدمی ہُنٛد دُعا۔ کوٚرُکھ أمِس سوال۔ سوال کیٛاہ کٔرِس؟ من ربك ومن نبيك وما دينك؟ دیُت أمۍ جواب۔ پھُرنیو تۄہہِ تہٕ مےٚ تہِ یِم جواب۔ دیُت أمۍ جواب۔ مگر أمِس کوٚرُکھ ژوٗرِم سوال، وما يدريك؟ قبرِ منٛز ترٛٮ۪ن سوالن جواب دِنہٕ والہِ ژوٗرمِس سوالس تہِ دِ جواب۔ عرشہِ والہِ، سانٮ۪ن مالٮ۪ن ماجٮ۪ن تہِ کٔرزِ یِہے قبر نصیب، سانٮ۪ن اولادن تہِ کٔرزِ یِہے قبر نصیب۔ آمین۔ فرمووُکھ، ژےٚ کِتھ پٲٹھۍ پھیوٗرُے یِمن ترٛٮ۪ن سوالن جواب؟ کِتھ پٲٹھۍ؟ تھوڑا کرٕ بہٕ وضاحت۔ امیُک مطلب گوٚو، ییٚتہِ گٔے کم کم طوطہٕ کٔلۍ، ییٚتہِ آیہِ کم کم افسر وُنیُک تام، ذہین وُنیُک تام، مگر تِمن ییٚلہِ أسۍ ووٚن، من ربك ومن نبيك وما دينك، اکثر چھِ جواب دِوان، ہا ہا لا أدري۔ افسوس، مےٚ چھَنہٕ پتہٕے یہِ کیٛاہ گوٚو، من ربك ومن نبيك وما دينك۔ مگر اے کرٛنٛڈگام کہِ مسلمان، ویٖر کہِ مسلمان، لرِ بل، جۄیہِ بل، تھجوار کہِ، کنٮ۪ل ون کہِ، چِنہِ گُنٛڈ کہِ مسلمان، ون ژےٚ کِتھ پٲٹھۍ پھیوٗرُے یِمن ترٛٮ۪ن سوالن جواب؟ یہِ دی ژوٗرمِس سوالس تہِ جواب۔ دپہِ، قرأت كتاب الله فآمنت به وصدقت۔ بہٕ اوسُس دُنیاہس منٛز قرآن پرن وول، مےٚ اوس قرآن مجیدس پٮ۪ٹھ ایمان، مےٚ اوس قرآن مجید کٮ۪ن احکاماتن پٮ۪ٹھ تصدیق۔ کتھ چھِ مےٚ یِہے سمجھاوٕنۍ۔ فرمووُکھ، بہٕ اوسُس پانہٕ قرآن پران، میانہِ خٲطرٕ پوٚرُکھ نہٕ قرآن۔ کتھ چھےٚ فکرِ تران؟ بہٕ اوسُس پانہٕ قرآن خوان، مےٚ اوس پانہٕ تران فکرِ، فلينظر الإنسان إلى طعامه أنا صببنا الماء صبا ثم شققنا الأرض شقا فأنبتنا فيها حبا وعنبا وقضبا وزيتونا ونخلا وحدائق غلبا وفاكهة وأبا متاعا لكم ولأنعامكم۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، یِہوٚے دیٖن تہٕ یِہوٚے ایٖمانٕچ نعمت چھِ ژےٚ تہٕ مےٚ رۄبن عطا کٔرمٕژ۔ یہِ چھِ ساروی کھۄتہٕ عظیٖم نعمت۔ اتھ کٔرۍزیو رٲچھ، یُتھ نہٕ یہِ بدعت کرنہٕ سۭتۍ، شرک کرنہٕ سۭتۍ، یُتھ نہٕ اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن ادل بدل کرنہٕ سۭتۍ یہِ ایٖمٲنی نعمت ضایع کٔرِو، یہِ اسلامٕچ نعمت ضایع کٔرِو۔ کیازِ فرموو رسول رحمت صلی اللہ علیہ وسلم ہن، واریاہ مسلمان یِن میدانِ محشرس منٛز، مگر فلا نقیم لهم یوم القیامة وزنا، ییٚلہِ تِمن وزن یی کرنہٕ، اتھ کرہو بہٕ تھوڑا وضاحت۔ وزن یی کرنہٕ ترٛیٚیہِ قٕسمہٕ۔ کٔژ قٕسمہٕ؟ یہِ وزن چھُ ترٛیٚیہِ قٕسمہٕ۔ یا یی کرنہٕ عملن وزن۔ کتھ یی کرنہٕ وزن؟ یا یی کرنہٕ نامۂ اعمالن وزن۔ کٔژ گٔے؟ یا یی کرنہٕ عمل کرن وٲلِس وزن۔ کٔژ گٔے؟ ترٛٮ۪شوَے چھِ ثبوٗتس منٛز۔ عملن وزن کرُن، یہِ تہِ چھُ صحیح احادیثو تل ثبوٗت۔ نامۂ اعمالن وزن کرُن، یہِ تہِ چھُ صحیح احادیثو تل ثبوٗت۔ عمل کرن وٲلِس وزن کرُن، یہِ تہِ چھُ قرآن و حدیث تل ثبوٗت۔ یہِ تہِ چھُ قرآن و حدیث تل۔ مگر واریاہ لُکھ آسن تِم، ییٚلہِ تِمن عملن یی وزن کرنہٕ یا نامۂ اعمالن یی وزن کرنہٕ یا تِمن عمل کرن والٮ۪ن یی بذاتہِ وزن کرنہٕ۔ سورہ کہف، یُس اَسہِ آز پوٚر، پوٚروا؟ پوٚر انشاءاللہ، پوٚرمُت آسہِ، پرُن گژھِ۔ یہِ چھِ ہیٚچھنٕچ مجلس جمعہ دۄہ۔ مغرب پتے ہٮ۪کو یہِ، برٛٮ۪سوارِ دۄہ ییٚمہِ دۄہ مغرب تُہۍ پٔرِو۔ مےٚ آو راتھ موقعہٕ، مےٚ پوٚر مسجد شریفس منٛزٕے۔ أسۍ چھِ اجتماع کران برٛٮ۪سوارِ دۄہ، کرُن گژھِ ہفتہٕ وار اجتماع، یُن گژھِ۔ اگر پِلوٕ، کرٛنہِ گوم، گٲڑۍ سیٖر، کنٮ۪لوَن، لرِ بل، جۄیہِ بل، یکجا ٲسۍتو کران۔ اکھ اکھ درسِ قرآن ٲسۍتو کم از کم ہفتس منٛز بوزان۔ اگر زٕے آیتہٕ ہیٚچھِو، کوٗتاہ رُت گٔیاو۔ تیٚلہِ سا کٔرِو آز وعدٕ، کروا؟ کروا؟ برٛٮ۪سوار مغرب پٮ۪ٹھ عشاءس تام تُہۍ کٔرِو تھوڑا غور، تھوڑا کٔرِو تُہۍ غور، یتھ موبایلس سۭتۍ کوٗتاہ وقت چھُ میون تہٕ چون صرف گژھان۔ پتہٕ ییٚلہِ رۄب پرٛژھِ، دپہِ، یتھ منٛز ٲسا رٕژ میسیج کِنہٕ قرآنِ مجیدس منٛز ٲس رٕژ میسیج؟ کتھ منٛز ٲس؟ اگر نہٕ کشمیر ٹایمز کانٛہہ پرِ، اگر نہٕ بیٚیہِ کانٛہہ نیوز پیپر کشمیر عظمیٰ کانٛہہ پرِ، اگر نہٕ اُڑان کانٛہہ پرِ، اگر نہٕ انڈین ایکسپریس کانٛہہ پرِ، اگر نہٕ بیٚیہِ کانٛہہ اخبار کانٛہہ پرِ، أمِس گژھِ اجر و ثوابس منٛز کمی؟ کمی گژھِ سا؟ اگر نہٕ قرآن پرِ، سوال گژھِ سا؟ یُس مےٚ شامن پوٚر آیہِ، سُہ تھٲیِو یاد۔ مقدم کرِ اُمتس، مقدم کرن وول کُس آسہِ؟ محمد رسول۔ مقدم کتھ پٮ۪ٹھ کرِ؟ نہ کرِ مقدم، أمۍ پرٛژھ نہٕ مولویس، أمۍ کوٚر نہٕ فلٲنۍ نیاز، أمۍ کوٚر نہٕ فستٲنۍ نیاز، اتھ پٮ۪ٹھ کرِ مقدم؟ وٕچھ مقدم کتھ پٮ۪ٹھ کرِ۔ وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا۔ بیٚیہِ ونہِ رسول صلی اللہ علیہ وسلم، یا رب، اے میانہِ رب، إن قومي، یہِ چھُ میون قوم، بے شک، اتخذوا، یِمو روٚٹ، هذا، یہِ القرآن، مهجورا، ٹھٹھٕ مکھولس اندر۔ امہِ ٹھٹھٕ مکھول چھو پتہ کیٛاہ گوٚو؟ یِمن اوس گرن اندر، تتھ ٲس گِلاف کٔرِتھ، تتھ ٲس رحل بنٲیِتھ، تتھ ٲس پٮ۪ٹھ کنہِ آمٕژ پٔٹ تھاونہٕ، مگر صیام پٮ۪ٹھ صیام تام میوٗلُس نہٕ زانٛہہ کھولنُک توفیق۔ یہِ گوٚو ٹھٹھٕ تہٕ، یہِ گوٚو ٹھٹھٕ تہٕ مکھول۔ اگر سورہ کہف پوٚرمُت آسہِ، وزن کرِ أمِس پروردگار، فلا نقیم لهم یوم القیامة وزنا، مگر أمۍ سٕنٛزن عملن لگہِ نہٕ دانس برابر تہِ وزن۔ أمِس لگہِ نہٕ ریٚیہِ برابر وزن۔ کٔمِس؟ یُس حض 60 کِلوٗ اوس دُنیاہس منٛز، یُس حض 90 کِلوٗ اوس دُنیاہس منٛز، سِکہٕ تُج کھٮ۪وان کھٮ۪وان، چھُنہ سِکہٕ تُج کھٮ۪وان۔ کیٛاہ کیٛاہ چھُ کھٮ۪وان، اللہ تعالیٰ چھُ بہتر زانان۔ از کٔژ بلایہ چھُ جوان کھٮ۪وان، اللہ تعالیٰ چھُ بہتر۔ أمِس ٲس 60 کِلوٗ وزن، ییٚلہِ 60 کِلوٗ وزن تھاون وٲلِس وزن یی کرنہٕ، مگر أمِس لگہِ نہٕ ریٚیہِ برابر تہِ وزن۔ عملہٕ آسن أمۍ کرِمٕژ، مگر وزن لگہِ نہٕ عملن۔ یہِ وَنہِ پروردگارا، یہِ کیٛاہ دٔلیٖل؟ أمِس وَنن، ہتا ژےٚ آیی ونن وٲلۍ، دپیاوی عمل چھے یِتھ پٲٹھۍ۔ ژےٚ نا مونتھٕے، ژےٚ دوٚپُتھ وۄنۍ چھُ برادری ونان، برادری بُز گژھان، اکثریت بُز گژھان۔ نہ حض، تیٚلہِ چھا ییٖتیٛاہ غلطٕے؟ نہ حض، تیٚلہِ چھا ییٖتیٛاہ؟ یہِ چھَنہٕ عقل مندی ہٕنٛز کتھ کینٛہہ۔ نہ حض، تیٚلہِ چھُ مےٚ مفتی صٲبن ووٚنمُت، تیٚلہِ چھُ مےٚ پیٖر صٲبن ووٚنمُت، درویش صٲبن ووٚنمُت۔ نہ، مہ کٔرِو یہِ بیکلٲزی۔ عملہِ برونٛہہ ہیٚچھِو۔ عمل چھِ اصلی توقیفی، أتھۍ سۭتۍ کرو اختتام۔ عمل چھِ اصلی توقیفی۔ توقیفی چھُ درٛامُت توقف منٛز۔ توقف گوٚو ٹھہرُن۔ توقف کیٛاہ گوٚو؟ عمل کرنہٕ برونٛٹھ چھُ اصلی گۄڈٕنیتھ ٹھہرُن۔ ییٚلہِ ٹھہریو، پتہٕ چھُ وٕچھُن عملہِ ہُنٛد کیٛاہ دیُت نسخہٕ کٔمۍ؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر نہٕ نسخہٕ مطابق عمل کٔر، تیٚلہِ کرو پتہٕ اختتام۔ تیٚلہِ چھُ پرُن سُے سوٗرٕ یُس آز دوٚیمہِ رکٲژ منٛز امامن پوٚر، هل أتاك حديث الغاشية، وجوه يومئذ خاشعة عاملة۔ کیٛاہ تۄہہِ نِش وٲژا انہِ گٔٹ کرن واجنہِ گٔڑی ہٕنٛز کتھ، یۄس ولہِ سارنٕے سۄ انہِ گٔٹ، یۄس سارنٕے پننِس اتھ گیراوس منٛز انہِ؟ وجوه يومئذ خاشعة، ییٚمہِ دۄہ واریاہ روے آسن روے سیاہ۔ پروردگارا، یتھ جماعتس نجات۔ تِم کم آسن؟ عاملة ناصبة، یِم عمل کرن وٲلۍ آسن، بیٚیہِ آسٮ۪کھ عملہِ سۭتۍ توٚرمُت ڈیکس نشان۔ یِم عمل کرن وٲلۍ آسن، بیٚیہِ آسٮ۪کھ عملہِ سۭتۍ گوٚمُت کمرس کوٚب۔ یہِ چھِ کۭژاہ گوٚب کتھ چھِ۔ یُس نا فاروق اعظمن وٕچھ، کُس؟ راہب کران پننِس عبادت خانس منٛز عبادت۔ فاروق اعظم چھُس بٔنۍ کِنۍ پکان صحنہٕ مٔنٛزۍ۔ یہِ اوس راہب وُنہِ یہودیتس پٮ۪ٹھٕے، أمۍ اوس نہٕ وُنہِ رسول اللہ صلی اللہ علیہ وسلمس ایمان اوٚنمُت۔ بس یِہوٚے آیہِ پوٚرُس فاروق اعظمن، دوٚپنس، هل أتاك حديث الغاشية، وجوه يومئذ خاشعة، عاملة ناصبة، تصلى نارا حامية۔ ہے او راہبا، ایمان نہ انن والیا، یہودیتس پٮ۪ٹھ عمل کرن والیا، واریاہ عمل کرن وٲلۍ آسن، یِمن عملو باوجود دزوٕنِس نارس منٛز زالہِ پروردگار۔ کیازِ؟ تِمو آسہِ نہٕ عملہِ برونٛہہ نسخہٕ زاننٕچ کوٗشش کٔرمٕژ کینٛہہ۔ یی اوس نچوڑ۔